اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، چونکہ تۄہہِ برونٛہہ کنہِ آوُس بہٕ کینٛہہ صوٗفی شٲعر ہٮ۪تھ، یِمن ہٕنٛدٮ۪ن خیالاتن ہُنٛد اظہار تِمو کوٚر تۄہہِ برونٛہہ کنہِ۔ أتھۍ حسابس منٛز چھِ آز آمٕتۍ أسۍ درۄگبل کۄپوارہ درخانَے صوٗفی شٲعر غلام رسول شاہ صٲب۔ پیٖر صٲب لسہٕ، المعارف لسہٕ۔ اور المعارف لسہٕ۔ آز کرو أسۍ غلام رسول صٲبس سۭتۍ مختصراً کتھ باتھ کہِ غلام رسول صٲب کر چھِ تھنہِ پیمٕتۍ تہٕ کر گوٚو أمِس دِلس منٛز ووٚتھُس خیال راہِ نبی ژھانٛڈنُک۔ أمِس گوٚو پننِس اندر اکھ جوش پٲدٕ کہِ بہٕ ژھانٛڈا راہِ نبی۔ پتہٕ کِتھ پٲٹھۍ ووت یہِ راہِ نبی ژھانٛڈان ژھانٛڈان، کپٲرۍ کیٛاہ ووت یہِ، کُس مُرشِد پاک کوٚر أمۍ، سُہ پرٛژھو، بوزو أمۍ سٕنٛدِ زبانہِ۔ ؤلِو تیٚلہِ برونٛہہ کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ غلام رسول صٲب، مےٚ ؤنۍ تو تُہۍ گۄڈٕ، تُہۍ چھِو یہِ کتھ، ییٚتھۍ گامس منٛز؟ اہن حظ، درۄگمُلا روزان۔ ییٚتی درۄگمُلا کۄپوارہ، زامُت ییٚتی۔ اچھا، تُہۍ کر چھِو تقریٖباً پننٮ۪ن، کتھ سنس منٛز چھِو درٛامٕتۍ تُہۍ؟ 1968 منٛز گوٚو مےٚ بابس سۭتۍ، لال ارگٔنۍ صٲبس سۭتۍ، رحمتہ اللہ سۭتۍ مُلاقات۔ مےٚ ؤنۍ تو، بہٕ زامٕتۍ کر چھِو تُہۍ؟ زامُت چھُس بہٕ 1957 منٛز۔ 1957۔ یہِ ؤنۍ تو مےٚ تُہۍ، یہِ خیال کر پیوٚو تُہۍ کہِ بہٕ کرٕ ہا پیٖر؟ یہِ راہِ نبی ژھانٛڈنُک یہِ خیال کر پیوٚو تۄہہِ دِلس منٛز؟ کر ووٚتھوٕ تۄہہِ اَمیُک یہِ کہِ بہٕ تہِ وٕچھِ ہا یہِ راہِ نبی کیٛاہ چھُ، بہٕ تہِ کرٕ ہا حٲصِل یہِ راہِ نبی، بہٕ تہِ پکہٕ ہا اَتھ وَتہِ؟ یہِ اوس مےٚ بچپن پٮ۪ٹھے حظ شوق اَمیُک۔ اچھا۔ گٮ۪وَن محفل ییٚتہِ آسہِ ہے کانٛہہ چیٖز، بہٕ اوسُس لاران اَتھ پٮ۪ٹھ۔ تہٕ بیٚیہِ اوس مےٚ یِم راہبٔری ہُنٛد شوق، راہِ نبیُک اوس مےٚ شوق بچپن پٮ۪ٹھے۔ پتہٕ ووت ٹایم کہِ خۄداے سٕنٛدِ طرفہٕ تہِ اوس اَتھ مُتعلِق مےٚ کینٛہہ سِگنل آسان۔ تَمہِ موٗجوٗب اوسُس بہٕ دَپان، بہٕ تہِ اوسُس فیٖلڈَس پھیران، واریاہَس ڈیوٹی، واریاہَن دِوان نظر گُزر، تمام فقیٖرَن ہٕنٛز ٲس مےٚ نظر۔ تہٕ بہرحال اوسُس بہٕ دَپان، اللہ تعالیٰ گژھِ مےٚ عنایت کَرُن، مےٚ گژھِ تیُتھ رہبر بَنُن یُس پوٗرٕ، یہِ ہسا یہِ، یَس نِش تمام فِٹ آسہِ علمِ معرفتُک خزانہٕ۔ أتھۍ منٛز آو مےٚ لال ارگٔنۍ صٲبُن، یہِ ہسا یہِ نِشان، کیٛاہ آم لال ارگٔنۍ صٲبُن نِشان۔ 7 مئی اوس برابر سُے جاے، سُہ آو مےٚ نِشان حظ۔ یہِ آیو تۄہہِ خٲبۍ مٔنٛزۍ کِنہٕ؟ بِلکُل خٲبۍ مٔنٛزۍ، خٲبۍ مٔنٛزۍ برابر۔ خٲبۍ مٔنٛزۍ وٕچھِو تۄہہِ؟ خٲبۍ مٔنٛزۍ، آ۔ وٕچھ مےٚ یہِ۔ شوق اوسُکھ أنٛدرٕ راہِ نبی؟ شوق اوس برونٛہہ پٮ۪ٹھَے۔ اچھا۔ بیٚیہِ اوس مےٚ پسنٛد یہِ۔ پتہٕ آو اکھ ٹایم أتھۍ ڈیوٹی دورانس منٛز بوٗز مےٚ لالہٕ ارگٔنۍ صٲبُن محفلہِ وحفلہِ یہِ دٔلیٖل پرٛٮ۪تھ کانٛہہ چیٖز گٮ۪ونُک تہِ۔ مےٚ لوٚگ اصل پتہ، یہِ ہسا چھِ چٹھے بانڈی ارگام۔ اچھا، لال صٲب ارگام رحمتہ اللہ علیہ روزان۔ دوٚپُکھ، 7 مئی چھِ آسان أمِس بنڈار۔ اچھا۔ دۄہ آسان، پننِس پیٖرِ کٲمِل سُنٛد دۄہ چھُ آسان۔ مےٚ کٔر کوٗشِش تِمن نفرن سۭتۍ، ووتُس ارگام، ووتُس بہٕ برابر 7 مئیَس پٮ۪ٹھ۔ اَتہِ یِتھ پٲٹھۍ مےٚ بابس سۭتۍ کوٚر تہٕ مےٚ لوٚگ ٹوٹھ یِہُنٛد رویہِ نازنہِ گۄڈٕنیتھٕے۔ بے شک۔ یہِ مےٚ پانس نِش اوس، مےٚ دوٚپ، بِلکُل، یہِ چھُ نوٗرٲنی، برابر، یہِ ژےٚ نوٗرٲنی وٕچھمُت اوسُے، تہِ گوٚو برابر۔ آ، یہِ گوٚو برابر، آ، یہِ چھُ نوٗرٲنی برابر، بھرپوٗر چھُ میون پرٛٮ۪تھ کانٛہہ چیٖز گژھِ ییٚتہِ یہِ مُکمل صحیح۔ پتہٕ نیوٗنَس ببن بہٕ کمرس منٛز الگ، یتھ الگ کمرس منٛز اوس حب صٲبنِس تتھ کمرس منٛز۔ تہٕ تٔمۍ پرُژھ مےٚ کینٛہہ سِرٕ سان تہٕ سُہ گوٚو خۄش تہٕ تٔمۍ دوٚپ بِلکُل ڈایریکٹ، کانٛہہ کانٛہہ کتھ پرٛژھ، دوٚپُن ڈایریکٹ ووٚن مےٚ تٔمۍ کر ژٕ تہٕ یِتھ کٔنۍ پرٛٮ۪تھ کانٛہہ چیٖز۔ مطلب، یہِ ژےٚ تہِ سا بہٕ خۄش، آ، تہِ گوٚو برابر۔ یہِ ژےٚ خوابس منٛز اوسُے، یہِ ژےٚ بِلکُل، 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 بِلکُل۔ حضرت لال صٲب ارگٔنۍ رحمتہ اللہ، تِم برابر، بِلکُل، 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 بِلکُل۔ بِلکُل، بِلکُل، بِلکُل۔ بہٕ گوٚوُس مطمئن، مطمئن، آ۔ اچھا، اچھا۔ یہِ ؤنۍ تو مےٚ کہِ تُہۍ ٲسِو گورنمنٹ سٔروِس تہِ کران؟ گورنمنٹ سٔروِس اوس، محکمہ بجلی یَس منٛز۔ اچھا، محکمہ بجلی۔ یہِ ؤنۍ تو، لال صٲب ارگٔنۍ رحمتہ اللہ اوس یور یِوان درٛوگمُلِس منٛز، تَس اوس کینٛہہ ییٚتہِ طٲلبَن وٲلبَن سۭتۍ کینٛہہ؟ تۄہہِ برونٛہہ ہیوٚت طٲلب وٲلب ییٚتہِ درٛوگمُلِس منٛز؟ یور برونٛہہ اوس مےٚ بوٗزمُت خضر صٲب کٔنڈیَس سۭتۍ اوس تَس واسطہٕ۔ اچھا، خضر صٲب کٔنڈی اوس تَس طٲلب۔ آ، اوس تَس سۭتۍ واسطہٕ۔ اچھا، اچھا۔ پَتہٕ اوٚن مےٚ سُہ ڈایریکٹ یور درٛوگمُل۔ پَتہٕ آو سُہ یور، توٚتام اوس نہٕ یور آمُت سُہ کینٛہہ۔ اچھا۔ آ، پَتہٕ اوٚن مےٚ ڈایریکٹ۔ غلام رسول صٲب، ییٚمہِ ساتہٕ تُہۍ لال صٲب ارگٔنۍ رحمتہ اللہ علیہ سۭتۍ بیعت کٔرٕو، تقریباً 78 منٛز چھُو تۄہہِ بیعت کٔرمٕژ۔ 78 منٛز۔ ییٚمہِ ساتہٕ تۄہہِ بیعت کرنہِ گٔیو ببس نِش، کوٚروٕ تۄہہِ بیعت اَتھ منٛز۔ تۄہہِ کیٛاہ باسیو أمِس منٛز کہِ کیٛاہ چھُ شریعتُک، کوتاہ چھُ أمِس منٛز یہِ کوتاہ چھُ شریعتس تھاوان، تھوٚد تھاوان شریعت، یہِ کیٛاہ باسیو تۄہہِ؟ یہِ وُچھ مےٚ پرٛٮ۪تھ سایڈس منٛز۔ شریعت، طریٖقت، حقیٖقت، معرفت وُچھ مےٚ أمِس نِش خزان برابر۔ اچھا، اچھا۔ بہٕ گوٚوُس مطمئن۔ اچھا، اچھا۔ چوٗنٛکہِ مےٚ اوس عربی علم تہِ پوٚرمُت کٲفی، بہٕ اوسُس اِمامت تہِ کران۔ اچھا، تُہۍ ٲسِو اِمامت آ، بِلکُل۔ مےٚ آسہٕ تمام کِتابہٕ یِم صحیح اصلی پیٖرن ہٕنٛز، مولوین ہٕنٛز آسہٕ پتھ کُن، تِم آسہٕ مےٚ ساروے پرِمَژٕ۔ تَمہِ مُتعلِق ٲس مےٚ پوٗرٕ وٲقفیت اَمِچ کہِ بہٕ گوٚوُس مطمئن۔ مول اوس مےٚ بُزرگ، تَس تہِ ٲسۍ مُریٖد، پیٖر مُریٖد۔ اچھا، گوٚو مول اوسُے ژےٚ، آ، بِلکُل۔ اوسُے ژےٚ، سُہ تہِ اوس آ، اَتھ لٲنہِ سۭتۍ۔ بِلکُل، لٲنہِ سۭتۍ۔ تَس کُس اوس مُرشِد پاک؟ تَس اوسمُت چھُ شمس صٲب کُس تام خاندٲنی تٔتھۍ سایڈَس، بہٕ زانَن نہٕ سُہ۔ سُہ زٲنِو نہٕ تُہۍ کِہیٖنۍ۔ سُہ زانَن نہٕ بہٕ کِہیٖنۍ۔ اَتھ حِسابَس منٛز اوس تۄہہِ بَب تہِ، بِلکُل، اَتھ لٲنہِ پٮ۪ٹھ راہِ نبیَس پٮ۪ٹھ، بِلکُل۔ تہٕ تَمیُک اثر پیوٚو تۄہہِ پٮ۪ٹھ تہِ۔ بِلکُل۔ چوٗنٛکہِ ییٚلہِ پَکان چھِ، یہِ چھُ پَکان اَمی حِسابہٕ چھُ پَکان، ٹھیٖک چھا؟ سُہ گوٚو 40 وُہُرٕے رامٹھیک۔ اچھا، مول تیٚلہِ۔ بہٕ اوسُس بِلکُل لۄکُٹ۔ لۄکُٹ، اچھا، اچھا۔ 18 وُہُر اوس، مےٚ اوس نہٕ توٚتام ریش تہِ آمُت کِہیٖنۍ۔ مٲلۍ سُنٛد ییٚلہِ اوس ہورٕ دُعا، بہٕ گوٚوُس سیوٚد، کوٚر مےٚ عنایت اللہ تعالیٰ ہَن لال ارگٔنۍ صٲبُن بَب سُنٛد۔ اچھا۔ آ، بِلکُل۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ تۄہہِ بیعت کٔروٕ، ییٚمہِ ساتہٕ تۄہہِ بیعت کٔروٕ، پَتہٕ روٗزِو تُہۍ کنٹِنیوٗ مُکمل۔ تۄہہِ پیٚیو نہٕ پَتہٕ ضوٚرَتھ بیٚکِس پیٖرَس سۭتۍ، پَتہٕ ییٚمہِ ساتہٕ بَب، ییٚمہِ ساتہٕ لال صٲب، حضرت لال صٲب ارگٔنۍ رحمتہ اللہ ظٲہری تُہۍ روٗدۍ، پَتہٕ درٛاے۔ کیٛاہ درٛاے ییٚمہِ دُنیا درٛاے۔ تۄہہِ باسہِ تَمہِ پَتہٕ ما باسیو تۄہہِ کٲنٛسہِ بیٚکِس مُرشِد صٲب؟ تٔمۍ اوس مےٚ مُکمل عنایت کوٚرمُت پننہِ فضلہٕ کرم، بِلکُل۔ بیٚیہِ چھُ تٔمۍ فرمومُت، ژےٚ چھُے نہٕ وۄنۍ کُنہِ تہِ جایہِ ضوٚرَتھ کانٛہہ چیٖز۔ اچھا۔ مُکمل تھوٚو مےٚ تٔمۍ بِلکُل فِٹ۔ تٔمۍ سٕنٛدِ مہربٲنی سۭتۍ یہِ کینٛژھا چیٖز، تمام چیٖز دیُت مےٚ تٔمۍ پانے، لیکھ ژٕ کمرس منٛز، کر ژٕ فِٹ ہر کانٛہہ چیٖز۔ اچھا، اچھا۔ ہر کانٛہہ کٲم۔ مےٚ چھَنہٕ کانٛہہ چیٖز ضوٚرَتھ۔ اچھا، غلام رسول صٲب، آ۔ تُہۍ ؤنۍتو مےٚ یہِ، تۄہہِ ووٚنمُت پَنُن کینٛہہ؟ تۄہہِ ووٚنمُت کینٛہہ پَنُن؟ کلامہ؟ آ۔ آ، بِلکُل حظ، بَب سٕنٛدی ٹایمہٕ۔ بَب سٕنٛدی ٹایمہٕ مےٚ پَنُن کلام ووٚنمُت۔ آ۔ پَتہٕ اوسُس بہٕ ڈیوٹی منٛز ہورٕ یورٕ تھاوان یِمَن پٮ۪ٹھ لیکھِتھ۔ پَتہٕ یِم مےٚ گۄڈٕنِکی کلام ٲسۍ، حٲج صٲب تہِ اوس بٔڑ تِتھ پٲٹھۍ، عبدالرحمان ڈار، مےٚ نیوٗ ڈایریکٹ بَبَس ہووُم، مےٚ حظ چھِ یِتھ کٔنۍ۔ اچھا۔ تہٕ تٔمۍ کٔر عنایت، تٔمۍ دِژ نظر وظر، دوٚپُکھ، "شاباش، مرحبا۔" گوٚو فِٹ چھُ۔ مےٚ دوٚپمَس، "یہِ حظ چھُ تُہُنٛدُے عنایت"، تہٕ بہٕ زَن، نَتہٕ اوس نہٕ مےٚ اوکُن خیال، بہٕ آسہٕ شٲعری کُن۔ اَتھ شٲعری، ؤنۍتو مےٚ، یہِ صوٗفی شٲعری چھِ، مطلب، یہِ کَمہِ حِساب چھُو تُہۍ یہِ صوٗفی شٲعری لیکھان؟ کَمہِ حِساب یِوان تۄہہِ یہِ صوٗفی شٲعری؟ کیٛاہ حِسابہ چھُ اَتھ منٛز گِنٛدُن؟ مطلب، یہِ چھا تُہۍ پانہٕ سوٗنٛچ سوٗنٛچ لیکھان کِنہٕ یہِ چھُ نہ، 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 یہِ چھُ عنایت۔ یہِ چھُ عنایت آسان، پیٖر مرشد سُنٛد عنایت۔ ییٚمہِ ساتہٕ یہِ صوٗفی شٲعری، ییٚمہِ ساتہٕ یہِ اکھ صوٗفی شٲعر یہِ غزل چھُ لیکھان، بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ یہِ لیکھان چھُ، یہِ چھا سوٗنٛچ سوٗنٛچ لیکھان کِنہٕ یہِ چھا نہ، یہِ چھُ یِوان، یہِ چھُ غزل اَمی ساتہٕ یِوان۔ یہِ چھُنہٕ دۄہے دۄہے آسان کینٛہہ، یہِ چھُ اَمی ساتہٕ یِوان۔ یہِ چھُ کانٛہہ ٹایم، کُنہِ ٹایمہٕ یِوان۔ اچھا۔ پَتہٕ یِوان مُکمل غزل، مطلب پَتہٕ چھِ أسۍ تھاوان یہِ۔ سَنان چھُ اِنسان، بِلکُل، بِلکُل، بِلکُل۔ شعوٗر چھُ کران اِنسانَس، پَتہٕ چھُ آٹومیٹِکلی اِنسان سُہ چیٖز یِوان محبتَس منٛز یِوان سُہ چیٖز۔ بِلکُل، بِلکُل، بِلکُل۔ مےٚ ؤنۍتو تُہۍ، تُہۍ چھِو دۄہ مَناوان۔ بِلکُل، بِلکُل۔ چھِ حظ؟ بِلکُل۔ یہِ چھِو تُہۍ پننِس پیٖر سٕنٛدِ خٲطرٕ یہِ دۄہ مَناوان۔ بِلکُل، بِلکُل۔ حضرت لال صٲب ارگٔنۍ رحمتہ اللہ علیہ سٕنٛدِ خٲطرٕ۔ یہِ دۄہ یُس تُہۍ مَناوان، یہِ چھا حضرت لال صٲب ارگٔنۍ رحمتہ اللہ تۄہہِ پانَے دیُتمُت؟ پانَے دیُتمُت تِمو، تٔمۍ سُنٛد دستِ مُبارکُک دستخط تہِ کٔرِتھ فِٹ۔ یہِ ہسا چھُ عظیٖم دۄہ، یہِ أسۍ مَناوان۔ تقریٖباً کر دیُتنو تٔمۍ پَتہٕ، ییٚمہِ ساتہٕ تۄہہِ بیعت کوٚر، تَمہِ پَتہٕ کٔژِ وَرِ دیُتنو تٔمۍ تۄہہِ یہِ تقریٖباً؟ یوٚتام نہٕ مُکمل تٔمِس پَنُن حِساب آو۔ کر پٮ۪ٹھ کوٚروٕ تۄہہِ شروٗع؟ تٔمۍ سٕنٛدِ ٹایمہٕ 4 ؤری آسہٕ یا 5، مےٚ چھِ ڈایری پٮ۪ٹھ ڈیٹ لیکھِتھ۔ ڈیٹ چھُ مےٚ لیکھِتھ ڈایری پٮ۪ٹھ تٔمۍ سُنٛد دستخط۔ اَمیُک مطلب گوٚو، ییٚمہِ ساتہٕ تۄہہِ بیعت کٔروٕ حضرت لال صٲب ارگٔنۍ رحمتہ اللہ علیہ سۭتۍ، ناظریٖن، کہِ پَتہٕ چھِ پیٖر وٕچھان کہِ یہِ میون طٲلب گوٚوا تیار، بِلکُل۔ یہِ ہیٚکیٛاہ بار؟ آ، بِلکُل۔ مطلب، یہِ چھُ وٕچھُن کہِ یہِ چھُنہٕ تٔمۍ سٕنٛدِ عنایت سۭتۍ۔ عنایت، ییٚلہِ باقٕے پیٖر سٕنٛز عنایت آسہِ، ییٚلہِ سیٖنہٕ بٔرِتھ آسہِ، تیٚلہِ ہیٚکہِ۔ بِلکُل، پَتہٕ دیُتنو تۄہہِ دۄہ حضرت لال۔ بِلکُل، بِلکُل۔ پَتہٕ مَنووُ تَسُنٛد ظٲہری منٛز تۄہہِ یہِ دۄہ؟ تٔمۍ سٕنٛدِ ظٲہری ٹایمہٕ مَنوو۔ اچھا، ہٮ۪تھَے، مَنوو۔ ہٮ۪تھَے۔ سُہ آو یور پانہٕ۔ بِلکُل، آ۔ تِمو کوٚر نذیٖر احمد سُہ اسلام آباد گٔے یوٗسف شُرٕکۍ۔ پانے غلام حسن وار صٲبن تِمو۔ اچھا۔ آ، گۄڈٕنیُک بنڈار ییٚلہِ اوس، کوٚر تِمو پانے۔ اچھا، اچھا۔ تَمہِ پتہٕ روٗد اَسہِ کیٛاہ فرموو تَمہِ دۄہ، ییٚمہِ دۄہ سُہ یور آو بنڈارس منٛز، کیٛاہ فرموو تٔمۍ تۄہہِ بنڈارس مُتعلِق کہِ کَمہِ حساب کیٛاہ ٲسِو کران، کیٛاہ؟ دۄہ مطلب، میون مطلب چھُ، پٔژھۍ 30 چھِ یِم۔ اَتھ چھےٚ اَکٕے نظر یِمن 30 پَتہٕ۔ اَکٕے یَکسان۔ آ، سُہ منٛز یَکسان۔ بِلکُل، بِلکُل، بِلکُل۔ مطلب، یِم تہِ بنڈارس پٮ۪ٹھ تۄہہِ پٔژھۍ مٔریٖد یِنو، اَکٕے یَکسٲنیت گژھِ آسٕنۍ۔ بِلکُل اَکٕے، اَتھ چھَنہٕ فرقٕے کینٛہہ۔ اَصٕل کَتھ تہِ چھِ، سورُے چھُ اَکُے۔ تۄہہِ پانَس طٲلب علم وَنان تُہۍ؟ آ، بِلکُل، بِلکُل۔ اچھا، تُہۍ بہتریٖن، بہتریٖن مِشن یُس تۄہہِ حضرت لال صٲب ارغنی رحمتہ اللہ علیہ کوٚرُو حوالہٕ، چھُو تُہۍ برٛونٛہہ پَکناوان۔ یہِ چھُ حُکُم تٔمۍ سُنٛدُے۔ یہِ چھُو تُہۍ برٛونٛہہ پَکناوان۔ آ، تٔمۍ سُنٛدُے حُکُم، سمد لال یُس چھُنہ، ریٚدناگُک، اچھا، اچھا۔ تَس برٛونٛہہ کَنہِ کوٚرُکھ حُکُم، ژٕ کر سا یِتھ کٔنۍ، ژےٚ چھِ پَنٕنۍ طٲلب، یِتھ کٔنۍ، یِتھ کٔنۍ کٔرۍ زِ۔ ژٕ پَکناو سا یہِ مِشن۔ بِلکُل، برٛونٛہہ کَنہِ اوس سُہ تَس برٛونٛہہ کَنہِ۔ یہِ چھُ راہِ نبی ہُنٛد یہِ پَتہٕ دِتُکھ سورُے کینٛہہ۔ سیٖنہٕ باے سیٖنہٕ چھُ یہِ پَکان۔ تہٕ غلام رسول صٲبَس کوٚر حضرت لال صٲب ارغنی سۭتۍ ییٚلہِ بیعت کٔر، بِلکُل۔ تھوونَس سیٖنہٕ بٔرِتھ، سیٖنہٕ تھوونَس مگر ییٚمہِ موٗجوٗب بٔرِتھ، یہِ مِشن چھُ أمِس برٛونٛہہ کُن مِشن برٛونٛہہ کُن پَکناوُن، بِلکُل، راہِ نبی۔ مےٚ وَن ژٕ اَکھ کَتھا مزیٖد غلام رسول صٲب، یُس یہِ عُرُس أسۍ مَناوان، پیٖر صٲب عُرُس چھِ مَناوان، اَمیُک اَصلی مُدعا تہٕ مقصد کیٛاہ چھُ عُرُس مَناوُن؟ عُرُس مَناونُک مقصد چھُ، یہِ چھُ مطلب اَکھ پیٖر مرشد سُنٛد دۄہ، چھَنہ سیوٚدُے؟ بیٚیہِ چھِ برٛونٛہہ کُن، برٛونٛہہ کُن پَکناوُن مِشن اَمیُک صوٗفی اِزمُک۔ اچھا۔ عشق، وصل، فراق، عرفان۔ اچھا، اچھا۔ یہِ کینٛژھا أمِس منٛز آسہِ عنایت تٔمۍ کوٚرمُت، یہِ چھُ بیٚکِس، بیٚکِس تہِ اَمیُک پَکناوُن۔ اچھا۔ چھَنہ پَکناوُن راہِ نبی۔ اچھا۔ پوٚک بناوُن راہِ نبی۔ اچھا۔ آ، بیٚیہِ کیٛاہ؟ اچھا، یہِ مزیٖد ؤنۍتو مےٚ اَکھ کَتھ غلام رسول صٲب۔ وٕنکیٚنَس چھُو تُہۍ عام وٕچھان، صوٗفی اِزمُک حِساب، مطلب صوٗفی اِزمُک جوان چھُ وٕنکیٚنَس ہُشیار گژھان، تَران چھُ فِکرِ تِمَن یہِ صوٗفی اِزم کیٛاہ چھُ۔ اَتھ مُتعلِق تُہُنٛد کینٛہہ تیُتھ حِسابا، کانٛہہ پیغاما یُس تُہۍ عوامَس تام دِیِو، جوانَن تام واتنٲیِو کہِ یہِ صوٗفی اِزم کیٛاہ چھُ، یہِ کَمیُک مطلب کیٛاہ چھُ، مُدعا تہٕ مقصد کیٛاہ چھُ صوٗفی اِزم؟ صوٗفی اِزمُک مطلب چھُ، سَکھ، دٕے، حسد، یُس غلط کانٛہہ تہِ چیٖز چھُ، یہِ چھُ کٹ کَرُن اِنسانَس، بِلکُل فِٹ بَنُن، پنٛنِس مُرشِد سُنٛد پَکہٕ بَنُن، تی چھُ بیٚیَن پٲغام، بیٚیہِ کیٛاہ چھُ اَمیُک مطلب؟ نفس ژھُنُن ژٔٹِتھ۔ آ، بِلکُل، نفسِ اَمارہ ختم۔ اچھا، نفس اَمارہ تہٕ قناعتِ نفس چھِ بِلکُل پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَتھ منٛز۔ مطلب، نفس چھُنہٕ اَتھ منٛز، نفسَس کوٚر گنٛڈ۔ نفسہٕ سۭتۍ ہے چھِ، نفسَن سۭتۍ ہے چھُ سُہ برابر، مگر کنٹرول چھُ نفسُک، چھُ کنٹرول اَتھ منٛز۔ نفس چھُنہٕ اَکٕے قٕسم کِہیٖنۍ، أتھۍ سَمجھَس منٛز اَتھ۔ بیٚیہِ ؤنۍ تو اَتھ چھِ واریاہ قٕسم۔ چلو، ووٚن یہِ، یہِ چھُ پیغام تۄہہِ کہِ مطلب صوٗفی اِزم ہسا چھُ سُہ چیٖز کہِ یُس صحیح وَتھ چھِ ہاوان۔ صحیح وَتھ منٛز مینٕز گوٚو کہِ اگر ہسا ییٚتٮ۪تھ نفر ژور چھِ، یِمَن ژۄن چھِ یَکسانیت۔ یَکسانیت، بِلکُل، بِلکُل، بِلکُل۔ یَکسانیت چھِ حظ کِنہٕ کِہیٖنۍ؟ بِلکُل، بِلکُل۔ اَتھ چھِنہٕ دۄگی نظر تھاوٕنۍ کِہیٖنۍ، ژَکھ دٕے چھِنہٕ تھاوٕنۍ کِہیٖنۍ، حسد چھِنہٕ تھاوُن کِہیٖنۍ، بُغض چھُنہٕ تھاوُن کُنُے زانُن۔ کیٛاہ حظ؟ بیٚیہِ چھِ پیار محبت، محبتہٕ سۭتی، لولہٕ سۭتی چھُ سورُے کینٛہہ مُکمل یَتھ منٛز۔ ییٚتہِ ؤنۍ تو مےٚ غلام رسول صٲب، ظٲہرَس منٛز ییٚمہِ ساتہٕ حضرت لال صٲب ارغنی رحمتہ اللہ علیہ حیٲتی چھےٚ موٗجوٗد، حیٲتی چھِ، مگر ظٲہرَس منٛز کانٛہہ کرامت کِس حضرت لال صٲب ارغنی رحمتہ اللہ یُس تۄہہِ پنٛنیو أچھو چھُو وٕچھمُت یا پانہٕ چھُو آزمومُت، کیٛازِ عام چھُ وٕنکیٚنَس طٲلب تہِ آسان دَپان گۄڈٕ ہسا وٕچھو پیٖر سُنٛد کمالا کیٛاہ چھُ۔ تہٕ تۄہہِ کیٛاہ کمالا وٕچھِو حضرت لال صٲب ارغنی رحمتہ اللہ علیہ سُنٛد؟ تَس سۭتۍ دُنیہٕکۍ طٲلب چھٔکرٲیِتھ چھِ تَتھ کشمیٖرَس، جموں اینڈ کشمیٖرَس، یُس زَن کہِ یوٗ پی منٛز تہِ وٕچھ اَسہِ کینٛژھا، دِلہِ منٛز تہِ کینٛژھا۔ تہٕ اَتھ مُتعلِق ؤنۍ تو تُہۍ مےٚ کہِ تۄہہِ کیٛاہ وٕچھِو تِژھ کانٛہہ کرامتا یُس تۄہہِ باسے کہِ نا، میون پیٖر چھُ کمالُک پیٖر؟ اَتھ مُتعلِق چھُ اَکھ واقعہ اَکھ گوٚو مےٚ۔ أکۍ کوٚر اَکھ چیٖزا اَکھ مےٚ خلاف، یِتھ کٔنۍ کران چھِ، مطلب اَپوزِٹ کران چھِ کانٛہہ۔ اچھا۔ چھِنہ یِمنٕے جادوٗگر تہِ آسان، باقٕے چیٖز کران چھِ، یہِ ہسا یہِ پرٛابلِم اَتھ منٛز۔ مےٚ وٕچھ پَنُن پان پنٛجَس منٛز، پَتہٕ آو لال ارغنۍ صٲب پانہٕ، یہِ کوٚرُن ختم اَتٮ۪تھ أمِس دُشمَن سُنٛد۔ لَرِ بیوٗٹھ مےٚ، ہُہ کوٚرُن ساز واز فِٹ۔ اچھا۔ آ، بِلکُل گٮ۪وُن لگووُن برابر دیٖد بر دیٖد۔ اچھا۔ بہٕ کوٚرنَس بِلکُل فِٹ۔ گوٚو ہُشار کوٚرُکھ ژٕ کہِ بِلکُل، نہ، بہٕ گوٚوُس بِلکُل فِٹ۔ اچھا، تَتھ منٛز اوس بٮ۪مار تہِ بہٕ۔ اچھا، اچھا۔ تَتھ منٛز اوس واریاہ آ، چھوڑمُت، چھوڑمُت۔ بِلکُل، بِلکُل۔ آ، تَتھ بارَس منٛز ٲس مےٚ مٲج تہِ تور کھٔژمٕژ، بہٕ اوسُس واریاہ کالَس بٮ۪مار۔ ڈاکٹرَن نِش تہِ ووتُس، مگر تٔمۍ ہوو مےٚ دیٖد بر دیٖد۔ سُہ چھُ سیکرٹری، سُہ نفر تہِ چھُ مےٚ نظرن تل، یِمو اوس کوٚرمُت۔ آ، سُہ روٗد پتہٕ أکسٕے بکوَچہِ پٮ۪ٹھ، پتہٕ موٗد۔ مگر ہُمۍ ہوو دیٖد بر دیٖد مےٚ سورُے۔ آ، بِلکُل۔ پتہٕ تھوٚو مےٚ تٔمۍ پانے، پتہٕ دیُتُن اتھارٹی ٹھیٖک پٲٹھۍ، پتہٕ اوسُس بہٕ بِلکُل کران پرٛٮ۪تھ کانٛہہ کٲم۔ نتہٕ اوس نہٕ بہٕ توٚتام کٲنٛسہِ۔ اَتہِ چھُو تُہۍ، حضرت لال صٲب ارغٲنۍ سُنٛد ستہٕ مے چھُ آسان، یُس تَتھ دۄہ پَنُن چھُ آسان۔ تٔمۍ کیٛاہ ووٚنمُت اَتھ ستہٕ مَیَس مُتعلِق پننہِ زبانہِ مُبارکہٕ سۭتۍ پننٮ۪ن طٲلبَن کہِ 7 مے کیٛاہ چھُ اَمہِ خٲطرٕ، أمۍ سٕنٛدٮ۪ن طٲلبَن خٲطرٕ کیٛاہ چھُ 7 مے؟ مطلب، یہِ چھُ ژےٚ پیٖر، حضرت لال صٲب ارغٲنۍ رحمتہ اللہ چھُ ژےٚ پیٖر۔ تٔمۍ چھُ پَنُن دۄہ تھوٚومُت 7 مے۔ تٔمۍ سٕنٛدٮ۪ن طٲلبَن خٲطرٕ کیٛاہ چھُ یہِ 7 مے؟ یِتھ پٲٹھۍ چھِ تمام طٲلب سمان، کیٛاہ چھِ اکھ أکۍ سُنٛد تعارُف تہِ چھُ گژھان، مُلاقات چھِ گژھان، تاکہِ یہِ دُکھ درد یہِ کینٛژھا اَسہِ نِمُت صوٗفی اِزمُک چھُ کینٛہہ تہِ مِشن، سُہ چھُ بِلکُل اورٕ یورٕ پَکناوُن برٛونٛہہ کُن أتھۍ اَندرَس منٛز۔ میون مطلب چھُ، یہِ چھا بیٚیہِ چھُ دۄہ تہِ بوٚڑ بار دۄہ، خوشی ہُنٛد دۄہ چھُوا تُہۍ، خوشی ہُنٛد دۄہ، خوشی ہُنٛد دۄہ۔ یہِ چھُ خوشی ہُنٛد دۄہ۔ وۄنۍ زَن آسہِ اَمہِ 7 مے تۄہہِ تیُتھ مجبوٗری کہِ ژٕ ہٮ۪کَکھ نہٕ گٔژھِتھ 7 مَیَس پٮ۪ٹھ کِہیٖنۍ۔ ژےٚ چھےٚ ضروٗری واتُن اور، ژےٚ چھےٚ ہَتھ کامہِ ترٛٲوِتھ اور واتُن کِنہٕ ژٕ دَپھ مَشراوَکھ نہ کِہیٖنۍ؟ اگر موت تہِ آسہِ نا ڈِنٛگِس پٮ۪ٹھ، اَسہِ چھُ واتُن اَتھ کامہِ سۭتۍ دۄہ۔ گوٚو یہِ 7 مے۔ بِلکُل۔ چھُے ژےٚ بِلکُل، آ۔ تھدِ پایُک دۄہ پننِس۔ تھدِ پایُک دۄہ۔ اَتھ چھَنہٕ کانٛہہ چارَے، اَتھ چھُ بِلکُل واتُن پننِس مُرشِد سٕنٛدِس دۄہَس پٮ۪ٹھ۔ کُنہِ ساتہٕ زَن اوس ژےٚ چھُے سیٖنہٕ تھوٚومُت بٔرِتھ۔ بِلکُل۔ پَنٕنۍ پیٖرَن چھُنہٕ سیٖنہٕ تھوٚومُت ژےٚ بٔرِتھ، حضرت امام صٲب۔ کیٛازِ مُرشِد پاک ییٚلہِ آسہِ نا، تیٚلے چھُ طٲلب تہِ۔ سورُے چھُ پیٖر کاملٕے، آ، سورُے چھُ پیٖر۔ مےٚ وَن تہٕ ژٕ اَکھ کَتھا، غلام رسول صٲب، ژےٚ ما پیٚیے زانٛہہ کُنہِ کَتھِ ہٕنٛز ضوٚرَتھ؟ کُنہِ ساتہٕ کٔمی ما باسے ژےٚ کُنہِ کَتھِ؟ کُنہِ کَتھِ ہٕنٛز، بِلکُل فِٹ۔ اگر ژےٚ کُنہِ ساتہٕ کُنہِ کَتھِ، مطلب، ہو سکتا ہے کہ کَتھ زَن پیٚیہِ ضوٚرَتھ، تَمہِ ساتہٕ چھُوا تُہۍ بیٚکِس پرٛژھان کِنہٕ پیٖر سٕنٛدی؟ ڈایریکٹ پننِس پیٖر کٲملَس۔ اچھا، اچھا۔ یِتھ کٔنۍ پننِس پیٖر کٲملَس پرٛژھان ہر کانٛہہ چیٖز، بِلکُل۔ کانٛہہ چیٖز چھُنہٕ۔ بِلکُل گژھان چھُ ہُتھ کٔنۍ پننہِ حِسابَس منٛز برابر۔ مطلب، چانہِ یہِ چھُ سیٖکرٹ آسان، یہِ چھُ سِر آسان، یہِ ہٮ۪کو نہٕ بہٕ ؤنِتھ کینٛہہ۔ پننِس کٲملَس پیٖرَس ییٚمہِ ساتہٕ ژےٚ بیعت ظٲہری اوسُے، ظٲہری پتہٕ تہِ چھُ مُرشِد پاک آسان طٲلبَس سۭتۍ۔ بِلکُل۔ سُہ چھُ حیات آسان۔ سُہ چھُ، یہِ گژھِ طٲلبَس نظر تہِ آسٕنۍ، یہِ چھُ مےٚ بِلکُل سۭتۍ۔ جسم پیٖر کٲمِل سُنٛد تہٕ پَنُن، یہِ چھُ اَکُے۔ أتھۍ جنت منٛز۔ یہِ چھُ اَکُے، اَتھ منٛز چھَنہٕ کینٛہہ، پیٖر کٲملٕے چھِ یَتھ جسمَس سٲنِس منٛز۔ سٲنِس دِلَس منٛز سُے چھُ۔ سُہ چھُ سٔرٕچ کران پرٛٮ۪تھ کُنہِ، یُس تہِ دٔچھِنۍ کھوٚر آسہِ، سُہ چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ بیٚیہِ کٔژ دۄہ تُہۍ مناوان؟ اَمہِ علاوٕ یُس تُہۍ یہِ آز چھُ دۄہ مناوان، 21 جُلاے، یہِ چھِ حضرت لال صٲب ارغٲنۍ رحمتہ اللہ علیہ سُنٛد۔ بیٚیہِ ما چھُ کانٛہہ دۄہ تُہۍ مناوان؟ یِہے دۄہ، یِہے دۄہ چھُ اَصٕل۔ 21 جُلاے چھُ تُہۍ مناوان یِہے دۄہ؟ یِہے دۄہ، آ، یُس تٔمۍ پانہٕ تھوٚمُت مُقرر، یِہے دۄہ چھِ أسۍ مناوان۔ تُہۍ ؤنۍتو مےٚ، اَسہِ چھُ وٕنکیٚنَس بوزَن وٲلۍ ناظریٖن چھِ وٕچھان، مطلب، تُہۍ وٕچھِو پانہٕ اَتھ، تُہۍ گوٚو شوقِ نبی، ٹھیٖک چھا؟ راہِ نبی ہُنٛد شوق گوٚو تۄہہِ۔ بِلکُل۔ شوق ییٚمہِ ساتہٕ گوٚو، کوٚروٕ تۄہہِ پیٖر حٲصِل۔ سانہِ خٲطرٕ، اَسہِ چھِ ناظریٖن، یِہِنٛدِ خٲطرٕ کیٛاہ پیغام چھُ تۄہہِ کہِ یہِ شوق ییٚلہِ پٲدٕ گژھان چھُ، یہِ راہِ نبی حٲصِل کرنہٕ خٲطرٕ کیٛاہ چھُ گۄڈٕ اَسہِ کرُن؟ تہِ کٔرۍتو اَسہِ بیان کہِ اَسہِ کیٛاہ کرُن چھُ۔ اگر أسۍ راہِ، مےٚ گوٚو شوق دِلَس منٛز راہِ نبی خٲطرٕ، مےٚ کیٛاہ چھُ کرُن؟ مطلب، اکھ گوٚو پیٖر کرُن، نتہٕ بہٕ گژھٕ پیٖر، مگر تَمہِ برونٛہہ کُس تیٲری چھِ مےٚ کرٕنۍ، ییٚمہِ سۭتۍ بہٕ پیٖرَس برونٛہہ کنہِ پاس گژھٕ، نا، یہِ چھُ اَتھ لایق۔ یہِ چھُ ییٚلہِ أمِس بُتھ پیٚیہِ اَندَر، سُہ چھُ پانَے مُرشِد کٲمِل ژھانٛڈان۔ پیٖر مُرشِد چھُ ضروٗری۔ اچھا۔ اَمہِ بغٲر چھَنہٕ کانٛہہ کنیکشن۔ اچھا۔ آ، بیٚیہِ پیٖر پانَے کھنان، ییٚتہِ کیُتھ تَتہِ وٲران حٲران۔ أتھۍ جنس منٛز۔ مُرشِد چھُ اہم۔ مُرشِدٕچ برابر تمام زان کران، خۄداے نبی کیٛاہ چھُ اصلیت میں موجوٗد، تمام نِشاندِہی چھِ پیٖر مُرشِدٕے کران، مٲلِک تہِ چھُ پیٖر مُرشِدٕے سٲرسٕے۔ تۄہہِ چھُو پَرُن واریاہ، تۄہہِ کوٚرمُت اِجرا گوٚمُت تَتھ کینٛہہ، ایڈِشن ویڈِشن گوٚمُت تَتھ کینٛہہ؟ اِجرا گوٚمُت، تُہُنٛد یہِ ووٚنمُت چھُ، کوتاہ چھُ تقریٖباً تۄہہِ ووٚنمُت؟ کۭتیٛاہ غزل آسَن تۄہہِ؟ واریاہ، ترٛےٚ کِتاب چھِ تِم۔ اچھا، تۄہہِ کینٛژھا یاد پَنٕنۍ بند جورا کینٛہہ اَسہِ برونٛہہ کَنہِ، ناظریٖنَن برونٛہہ کَنہِ تُہۍ کینٛہہ بند جورا پنٛنیو غزلو منٛز؟ راج چون شوٗبان شٮ۪ن جہاتن، یارو کھار چھُم رویہِ حاتم۔ راج چون شوٗبان شٮ۪ن جہاتن۔ شٮ۪ن جہاتن۔ یارو کھار چھُم رویہِ حاتم۔ یارو کھار چھُم رویہِ حاتم۔ نوٗر چانہِ دِلچے تار گرٛزنم، یارو کھار چھُم رویہِ حاتم۔ نوٗر چانہِ دِلچے تار گرٛزنم، یارو کھار چھُم رویہِ حاتم۔ دوٚیمی محمد کیٛاہ چھُ تابان، عٲرِف منٛز منٛز للناوان۔ سٲلکو سلوٗکٕچ وَتھ سٔرہَم، یارو کھار چھُم رویہِ حاتم۔ آ، ذِکرِ سۭتۍ پننُے پان سرتن، فِکرو گٔژھتھ یار لبہن، یار ہیٚرِ بۄن منٛز صفاتن، یارو کھار چھُم رویہِ حاتم۔ بیٚیہِ چلو، ناظریٖن، یہِ اوس آز تۄہہِ برونٛہہ کَنہِ غلام رسول، یُس صوٗفی شٲعر چھُ، طٲلب حضرت لال صٲب یارگٔوۍ رحمتہ اللہ علیہ، پننٮ۪ن خیالاتن ہُنٛد کوٚر اظہار تۄہہِ برونٛہہ کَنہِ۔ اگر تۄہہِ پسنٛد آو، لایک، شیئر، فالو کٔرِو۔ بیٚیہِ یِمو تۄہہِ برونٛہہ کَنہِ انشاءاللہ الرحمن۔ بیٚیہِ اللہ تعالیٰ سوال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔